بِلا، یہِ کُس ہیوٗ بِلا؟ او تَلا وارٕ وٕچھ تہٕ یہِ کُس ہیوٗ؟ تَلا یہِ رَٹھ میون یہِ پھٮ۪رن اَنہِ کانٛگٕر ژوٗر، بہٕ وٕچھِ بہٕ۔ او آبدا، دَپان چھِ ییٚمہِ سٕنٛز ریٖل ٲسٕکھ وٕچھان، یہِ چھا کُٹھ کِنہٕ یہِ چھِ کوٗر؟ یہِ چھا زٔنۍ کِنہٕ یہِ چھِ مۄہنیوٗ؟ او صبر کر ہیو۔ او گڑا وَنَے بہٕ کُکلِس، کُکلہِ وَنہٕ بہٕ، کُکلہِ چھَس وَنان، کُکلہِ، تَلا یورٕ۔ وۄنۍ ژٕ کَس اوسُکھ فون کران یِمَن ؤرِیَن؟ پٔتمٮ۪ن 10 ؤرِین منٛز پھسیے مےٚ اَتھن پھۄکھ دِوان دِوان اکھ گرل فرینڈ۔ پوٚز تہٕ پوٗرٕ وَن، تۄہہِ کیٛازِ گوٚو یہِ برٛیک اپ؟ پوٚز تہٕ پوٗرٕ ؤنۍزِ۔ آ، وۄنۍ کیٛاہ وَنمو بہٕ تۄہہِ یار؟ آز چھُ وِش پٮ۪وان منٛدچھِ منٛدچھِ وَنُن۔ آز آ، ییٚلہِ نہٕ یہِ منٛدچھِ، ژٕ کَتھ چھُکھ منٛدچھان بَڑٕ برٛہمَنا؟ یا أمِس کینٛہہ وَنُن، أمِس چھِنہٕ کانٛہہ پریشٲنی۔ پھُلَس ژھٕنِس بٲے دَگ، ژھٕنِس تَلہٕ پَتہٕ تَلہٕ وٲلِتھ۔ پھُلَس ژھٕنِس بٲے دَگ، ژھٕنِس تَلہٕ پَتہٕ تَلہٕ وٲلِتھ۔ ہاے وٲے أمِس کیٛاہ کوٚرُکھ، ہاے وٲے أمِس کیٛاہ کوٚرُکھ۔ رَٹہ، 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 رَٹہ ؤلی، رَٹہ، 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 رَٹہ ؤلی۔ ہاے، ہاے، أمِس کیٛاہ کوٚرُکھ، ہاے، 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 أمِس کیٛاہ ووٚنُکھ، ہاے، ہاے، ہاے۔ دَپان ڈانسر فاتوٗ چھُ کھیوٚمُت اکاونٹ، سُہ چھُکھ دیُتمُت گو۔ ڈانسر فوتو یُس زن انسٹاگرامس پٮ۪ٹھ ریٖل اوس بناوان، لیکن دوستو، ییٚلہِ تُہۍ بوٗزِو کہِ أمۍ سٕنٛدِس اکاونٹس سۭتۍ کیٛاہ چھُ آمُت کرنہٕ، یہِ واقعہ بوزنہٕ پتہٕ چھُ اکھ انسان بالکل حٲران گژھان۔ دوستو، ڈانسر فوتو چھُ واریاہ زیادٕ وٕنکیٚس ودان۔ تمہِ برونٛٹھ کِنۍ کرٕ بہٕ ڈانسر فوتو ویڈیو کلپ اکھ پلے، یتھ ویڈیو کلپہِ منٛز یِیہِ تۄہہِ ڈیٹیلس منٛز سمجھ کہِ آخر رکو ذرا، صبر کرو۔ بولا دھکا مکی نہیں کرنے کا، آرام سے لینے کا۔ ہاں۔ السلام علیکم ایوری ون۔ مےٚ کٔر راتھ کٲم، بہٕ شوٚنٛگُس راتھ۔ تُہۍ چھِو پَے راتھ ہے، یہِ شۄنٛگا کِنہٕ یہِ شۄنٛگہِ راتھ؟ یہِ کٔرۍتو گۄڈٕ کنفرم۔ کھول مےٚ ویٖڈیو اکھ اپلوڈ راتھ شامن۔ مےٚ چھَنہٕ پَیی پَتہٕ، بہٕ گوٚوُس نہٕ پَتہٕ، مےٚ کوٚر نہٕ انسٹاگرام اوپُن کِہیٖنۍ نہٕ۔ مےٚ دوٚپ پَتہٕ وٕچھو وۄنۍ گژھو صُبحٲے، بہٕ چھَس نہٕ یِتھ کٔنۍ شامَن آن لاین یِوان انسٹاگرامَس پٮ۪ٹھ کِہیٖنۍ۔ بہٕ ییٚلہِ صُبحٲے ووٚتھُس تہٕ تَتہِ چھُ گوٚمُت اٮ۪کاوُنٛٹَس ناو چینج، اٮ۪کاوُنٛٹ چھُ کوٚرمُت کوٗتاہ ہیک، تہِ چھِنہٕ مےٚ پَتہ بہٕ کہِ کٔمۍ چھُ کوٚرمُت ہیک۔ تَتھ چھُکھ ناو تہِ بدلومُت، بیٚیہِ چھِکھ تَتھ ویٖڈیو ژھٕنمٕتۍ ڈِلیٖٹ کٔرِتھ۔ تہِ چھِنہٕ مےٚ پَتہ کِہیٖنۍ کٔمۍ کیٛاہ کوٚر۔ بہٕ اوسُس، ییٚلہِ صُبحٲے ووٚتھُس، مےٚ اوس نہٕ تَتہِ اٮ۪کاوُنٛٹٕے وٕڑیومُت، مےٚ چھِنہٕ پَیی۔ مگر یوٗٹیوٗب تہٕ فیس بُک سُہ چھُنہٕ گوٚمُت ہیک کینٛہہ، انسٹاگرام چھُ گوٚمُت ہیک گوٚمُت۔ بہٕ چھُسو تۄہہِ وَنان یہِ کہِ مےٚ کیٛاہ چھُو تۄہہِ کھیوٚمُت، تۄہہِ چھُو میٖٹھۍ لٔگمٕتۍ پَتَے۔ وٕچھ، یہِ تہِ آسہِ بہٕ تی چھُ وَنان تۄہہِ مےٚ بٕتھِ۔ وۄنۍ کیٛاہ روٗد مےٚ نِش تہٕ تہِ تھوٚوُ تۄہہِ۔ یہِ مےٚ نِش اوس تہِ نیوٗوٕ تۄہہِ وۄنۍ۔ دَپان سُہ چھُ گُپنَن منٛز آمُت بانٛٹنہٕ۔ اَڑٮ۪ن چھِ ٲنکھٕ لٔگِتھ، اَڑٮ۪ن چھِ کیٛاہ تام، سُہ چھُنہ وٕنہِ وٕچھان۔ اوے باجا جی فاتو سُنٛد، اوے جی فاتو سُنٛد باجا۔ یہِ اِیر فون، یہِ موبایل، یہِ پرنٹر، یہِ چھُ أمۍ سُنٛدُے۔ ہے، کٲنٛسہِ ما چھِ أمۍ سٕنٛدٮ۪ن اکاونٹُک پھیران؟ تَلہٕ سا یہِ برونٛٹھ کُنَتھ۔ آ، وۄنۍ کیٛاہ وَنمو بہٕ تۄہہِ یار؟ آز چھُ وِش پٮ۪وان منٛدچھِ منٛدچھِ وَنُن۔ آز اوس بہٕ جی، تَلہٕ ییٚمہِ پٮ۪ٹھ شیر وَٹہٕ پانٛژھ شےٚ، أسۍ تہِ وٕچھو حالَس۔ چاچا جی، حساب زانہ تُلزِ۔ No, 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 no. سۭتۍ ووت یہِ تام سون یہِ ویڈیو کلپ۔ نیکسٹ ہفتہٕ سمکھو بیٚیہِ۔ بِہِو خۄدایَس حوالہٕ۔